بھارتی شہر غازی آباد، اتر پردیش پٮ۪ٹھ چھِ أکِس انتہا پسند ہیٚنٛدۍ سٕنٛدِ طرفہٕ مُسلمان نسل کشی ہُنٛد اعلان کرنُک بیان برونٛہہ کُن یِنہٕ پتے مُسلمان حلقن منٛز تشویش ہُریومُت تہٕ اتی چھُ بھارتُک سیکولر طبقہٕ کیو سول سوسائٹی سۭتۍ وابستہٕ لُکو افسوس باوان ووٚنمُت کہِ ہرگاہ مُسلم دشمنی ہٕنٛدِس اتھ جنوٗنس روٚٹ سپُد نہٕ، بھارت گژھِ نہ صرف انتشارُک شکار، بلکہِ چھُ اتھ مُلکس پاش پاش سپدُن۔ سوشل میڈیاہس پٮ۪ٹھ وائرل سپدن وٲلِس ویڈیو پٲغامس منٛز چھُ بی جے پی یس سۭتۍ وابستہٕ انیل یادو ہیٚنٛدٮ۪ن پٮ۪ٹھ زور دِوان کہِ اسلام ہیٚکہِ مُسلمانن ہُنٛد خوٗن کرنہٕ سۭتی ختم سپدِتھ، تہٕ یُس تہِ امیُک دس تُلہِ، سُے چھُ کامیاب۔ وۄنۍ چھُ یہِ الگ سوال، کۭتیاہ ہامان تہٕ کۭتیاہ کٲفِر آیہِ، مگر مُسلمان تہٕ اسلام چھُ آز تہِ باقٕے۔ ادٕ سمٲجی کارکُن تہٕ جمہوٗری اقدارن پٮ۪ٹھ یقین تھاون والٮ۪ن ہُنٛد ہرگاہ حکوٗمتس پٮ۪ٹھ زور چھُ کہِ انیل یادوس گژھِ نہ صرف گرفتار کٔرِتھ سزا بوزناونہٕ یُن، بلکہِ گژھِ أمۍ سُنٛد گرٕ تہِ بلڈوز سپدُن۔ مگر باخبر ذرایعن ہُنٛد ونُن چھُ کہِ فاشسٹ بی جے پی رجیٖم چھِ انیل یادوس ڈکھ کٔرِتھ، ییٚلہِ زن ماب لنچنگ، لنگڑا آپریشن، فیک انکاؤنٹر تہٕ گرٕ بلڈوز کرنٕچ پالیسی تہِ چھِ صرف تہٕ صرف بی جے پی کہِ طرفہٕ مُسلمانن خلاف أکِس ایجنڈس پٮ۪ٹھ ورتاونہٕ یِوان۔ اوے چھُ تجزیہ کار گجرات کانڈ کِس ماسٹر مائنڈ نریندر مودی سٕنٛدِ عملی سیاستُک جٲیزٕ نِنہٕ پتہٕ اتھ نتیجس پٮ۪ٹھ واتان کہِ انتہا پسند انیل یادوس خلاف سپدِ نہٕ کانٛہہ کاروٲیی، تہٕ خدشہٕ چھُ یہِ کہِ یِنہٕ وٲلِس وقتس منٛز آسہِ بی جے پی کہِ طرفہٕ یہِ کُنہِ اہم عہدس پٮ۪ٹھ، تِکیازِ کپل مشرا، بلڈوزر یوگی، تڑی پار امیت شاہ، بھارتی جج کیو نریندر مودی یس تام، یُس یوٗت مُسلمانن خلاف زہر ووان آو، تیوٗت ووت سُہ تھٔدِس عہدس پٮ۪ٹھ۔ اس لیے چھُ مُسلمانن زانُن کہِ بھارتی پرشاسن کیو عدلیہ چھِنہٕ کُنہِ تہِ صوٗرتہٕ تِمن ڈکھ کرنہٕ خٲطرٕ تیار، بلکہِ چھِ بی جے پی کِس ایجنڈس پٮ۪ٹھ کاربند۔ اوے چھُ تِمن مُسلمانن نِش صرف امام حسین رضی اللہ تعالیٰ عنہ سُنٛد مُقدس مشن، سُہ گوٚو طاغوٗتس خلاف ڈٔٹِتھ روزُن تہٕ کُنہِ تہِ صوٗرتہٕ نہٕ سرنڈر کرنُک تصور کرُن۔